السلام علیکم ناظرین و شائقین، میانہِ طرفہٕ مایہِ بوٚرُت تہٕ سلام میانہِ طرفہٕ تۄہہِ سارنٕے میانٮ۪ن وٕچھن والٮ۪ن سٲنِس یتھ یوٗٹیوٗب چینل یتھ زن ناو چھُ گفٹ آف صوفیت۔ آز چھُ سون ٹیٖم، یتھ ٹیٖمس منٛز اسہِ سۭتۍ خاموش حمید صٲب، جناب نذیر احمد شاہ صٲب، جناب ریان صٲب تہٕ بہٕ ناچیز ظفر احمد بٹ صٲب۔ آز چھِ درٛامٕتۍ أسۍ حظ عیش مُقام، یعنی کہِ یہِ چھُ یتھ جایہِ أسۍ بہٕ کھڑا وٕنکیٚس چھُس۔ بہٕ چھُس وٕنکیٚس کھڑا بُمزوٗ۔ بُمزوٗ چھِ سۄ جاے ییٚتٮ۪تھ حضرت بابا بام الدین ریشی رحمتہ اللہ علیہ مدفن کٔرِتھ چھِ، ییٚتٮ۪تھ زن تِمن ہٕنٛز زیارت موٗجوٗد چھِ۔ سون یُس سون أزیُک مقصد تہٕ مُدعا تہٕ مقصد چھُ زِ بہٕ ہٮ۪کہٕ یہِ وَنہٕ تۄہہِ کہِ آز چھُ حضرت زٲنہٕ شاہ ولی، یُس زن سانہِ تصوفُک، سانہِ صوفیتُک، سانہِ مسلکُک اکھ تھدِ پایہِ اکھ بُزرگ اوس، چھُ روٗدمُت حظ۔ آز چھِ أسۍ انشاء اللہ الرحمن سون ٹیٖم سورُے تُکُن گژھان تہٕ انشاء اللہ اُمید چھِ زِ أسۍ کرو وارٕ وارٕ یِم تہِ چیٖز أسۍ تۄہہِ برونٛٹھ کنہِ شیئر کرو، تۄہہِ یی سُہ سارنٕے پسنٛد۔ فی الحال چھُس بہٕ کیمرہ مین حمید صٲبس رِکویسٹ کران زِ یِم نِن پنُن کیمرہ سٲنِس بٔڑِس أکِس زیارتس، یُس زن بابا بام الدین ریشی رحمتہ اللہ علیہ چھِ، تِم چھِ ییٚتٮ۪تھ مدفن کٔرِتھ، یہِ چھِ تِہنٛز زیارت۔ تو یِہنٛدِس اپوزِٹ چھِ دٔریاوِ لیٚدٕر وسان، یۄس زن پہلگام پٮ۪ٹھ وسان چھِ۔ أسۍ گژھو اندر کُن زیارتس پٮ۪ٹھ، اتہِ کرو أسۍ سلام۔ یہِ چھُ زیارت حضرت بابا بام الدین ریشی رحمتہ اللہ علیہ۔ یہِ چھُ یِہُنٛد ییٚتٮ۪تھ حظ، یِہُنٛد زیارت پاک چھُ ییٚتٮ۪تھ ییٚمہِ سایڈٕ۔ یہِ چھِ یِہٕنٛز بڑٕ خوٗبصوٗرت کٔشیٖرِ ہُنٛد اکھ مایہِ ناز بُزرگ چھِ یِم تہِ روٗدمٕتۍ۔ یِہٕنٛز چھِ واریاہ بٔڑ ہسٹری، ماشاء اللہ۔ ہر کٲنٛسہِ آسہِ سۄ ہسٹری پٔرمٕژ تہٕ بوٗزمٕژ تہِ آسٮ۪کھ۔ تہٕ انشاء اللہ الرحمن بہٕ کرٕ کوٗشِش کہِ اندر اژنٕچ اتھ زیارتس پٮ۪ٹھ، تُہۍ تہِ کٔرۍزیو اتھ زیارتس نِش اسہِ سۭتۍ شٲمِل حظ۔ بسم اللہ۔ یہِ چھِ زیارت پاک بُمزوٗ۔ ییٚتہِ پٮ۪ٹھ چھُ، ہیٚکہِ کیمرہ مین، ییٚتٮ۪تھ چھِ اَسہِ بورڈ لگٲوِتھ، یہِ چھُ آرام گاہ بابا رُکُن الدین رحمتہ اللہ علیہ۔ بابا رُکُن الدین چھِ ٲسمٕتۍ یِہِنٛدی طالبو منٛزٕ۔ اَمہِ پتہٕ گژھو أسۍ، أسۍ پکو برونٛٹھ۔ ییٚتٮ۪تھ چھِ آرام گاہ حضرت بابا بام الدین ریشی رحمتہ اللہ علیہ ہٕنٛز۔ السلام علینا عباد اللہ الصالحین۔ اللهم بارك على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أسۍ نیرو ییٚمہِ سایڈٕ۔ تواریٖخس منٛز چھُ یِہُنٛد واریاہ، خاص کر اگر أسۍ تواریٖخ وٕچھو، تواریٖخِ حسنہس منٛز چھِ یِہٕنٛز ذِکِر واریاہن جاین آمٕژ کرنہٕ۔ یِہُنٛد یہِ زیارت ییٚتٮ۪تھ چھُ، اگرے اَسہِ موقعہٕ میلیو، أسۍ کرناوو تۄہہِ ییٚتہِ کٲنٛسہِ ناظریٖنَس سۭتۍ تہِ کَتھ، تہٕ تِم وَنَن یَتھ زیارتَس مُطٲبِق کینٛہہ۔ اگرے اَسہِ ییٚتٮ۪تھ کانٛہہ اوس، انشاء اللہ الرحمن کَرٕ بہٕ کوٗشِش تِم آسَن۔ یَتھ چھِ اَصلی گۄپھٕ یِم أنٛدٕرۍ کِنۍ پَتہٕ پَتھ کُن گژھان۔ یہِ چھِ مِسٹری اَکھ ییٚتٮ۪تھ، یُس یہِ زیارت چھِ، یہِ چھِ مِسٹری۔ آ، اَتھ چھِ اَندَر اَندَر کُن گۄپھٕ اَژان۔ ییٚمہِ زیارتِ پاکٕکۍ بابا بام الدیٖن ریٖشی صٲبنہِ اَکھ خٲدِم چھِ یِم، یِم چھِ ییٚتٮ۪تھ آسان، یِم چھِ ییٚتٮ۪تھ روزان۔ یِم دِن اَسہِ، وَنَن یِم تھوڑا رَژھ کھنٛڈ یَتھ زیارتہٕ کِس بارَس منٛز۔ اَتٮ۪تھ چھِ زٕ تھدِ پایِکۍ بُزرگ، یِم کَرَن تھوڑا ییٖژاہ یِمَن نِش نالیج چھِ، یِم وَنَن۔ حضرت، تۄہہِ کیٛاہ چھُ اسمِ شریٖف؟ غلام قادر حظ۔ غلام قادر صٲب، اَسہِ ؤنۍ تو تھوڑا رَژھ کھنٛڈ اَتھ بارَس منٛز، ییٚتٮ۪تھ یۄس یہِ زیارت چھِ، اَتھ بارَس منٛز ؤنۍ تو حظ اَسہِ تھوڑا۔ یہِ چھُ بابا بام الدیٖن حظ، یہِ چھُ اوسمُت گۄڈٕ سادو، گوٚمُت ساد۔ گوٚمُت ساد۔ سادو۔ پَتہٕ چھُ شیخ العالمَن حظ کلمہٕ پَرنومُت۔ اہن حظ۔ یہِ چھُ اوسمُت پۄتٕلۍ بَناوان، پۄتٕلۍ گۄڈٕ اوسمُت۔ اہن حظ۔ یہِ چھُ پۄتلٮ۪ن اوسمُت تَمہِ وقتہٕ حُکُم دِوان، تِم چھِ آسمان ٲسمٕتۍ کھسان۔ بِلکُل۔ شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ کوٚر نالے مُبارک، تَمہِ وٲلۍ ٹھاسان ٹھاسان۔ اہن حظ۔ بِلکُل۔ یہِ گوٚو، یہِ چھُ ییٚتٮ۪ن أمِس غار ہیٚرِ کَنہِ حظ۔ یہِ چھُ ہیوٚر کُن حظ۔ أکیٛاہ ہیٚرِ کُن۔ آ۔ سُہ اوس غارَس منٛز اوسمُت واریاہَس کالَس۔ سُہ چھُ اَندَر واریاہ، سُہ چھُ بنٛدٕے حظ۔ نہ، سُہ چھُ کَمٕے۔ آ۔ یہِ چھُ پانہٕ ییٚتہِ حظ دفن ییٚتہِ۔ اہن حظ۔ خلیفہٕ چھُ أمِس بابا رُکُن الدیٖن۔ بابا۔ یُس لَرِ چھُو تہٕ وٕچھِو تُہۍ۔ ییٚتہِ کر چھُ وۄرُس حظ یِوان یہِ چھُ نومبرَس منٛز آسان۔ ییٚمہِ دۄہ ژرارِ شریٖف، بیٚیہِ دۄہ چھُ آسان ییٚتہِ حظ۔ پننٮ۪ن واکھن منٛز تہِ چھُ شیخ العالم رحمتہ اللہ علیہ صٲبن ووٚنمُت بُمہٕ سادٕنۍ دٔلیٖل حظ۔ تٔمۍ چھُکھ واریاہن یِمن منٛز ووٚنمُت۔ چلو، أسۍ چھِ تُہٕنٛدۍ شُکر گُزار کہِ تۄہہِ ووٚنوٕ تھوڑا۔ ییٚمہِ ساتہٕ أمِس یہِ اوس تیزر اوس کران أمِس بابا بام الدیٖن شیخ العالمس، ہُہ چھُ اَپارِ کَنہِ حظ۔ آ۔ ہُہ چھُ ناگ، ہُہ چھُ سبز گٔنٛڈِتھ۔ ہُپٲرۍ، ہُپٲرۍ، اَپارِ۔ أتنی، اَتٮ۪ن چھِ ناگ ہن اکھ حظ۔ اہن حظ۔ تٔمۍ چھُ روومُت کُل تِہِرۍ وٲے۔ آ۔ أسۍ چھِ موٗلہٕ سان دِوان، تِمو چھُ تِہِرۍ وٲے روومُت۔ یہِ چھُ برابر برٛٮ۪ن حظ اَتٮ۪ن کھڑا۔ اہن حظ۔ تَتھ چھُ لنٛگ اکھ پتھر، تَتھ تہِ چھِ ترٛوومُت تھَو حظ۔ اہن حظ۔ اہن حظ، یِم ٲسۍ بٲری تالان یِتھُے آمٕتۍ اورٕ۔ انشاء اللہ الرحمن، اَسہِ چھُ أزیُک پروگرام یُس چھُ اَسہِ آز حظ وارٕ کارٕ، آز چھُ زَن شاہ صٲبنہِ شب حظ وارٕ کارٕ۔ آ۔ تہٕ پگاہ چھُ تَتہِ زوٗل انشاء اللہ۔ أسۍ آے ییٚتہِ پٮ۪ٹھ کھسان کھسان کہِ أسۍ کَرو صُبحَس واتو أسۍ انشاء اللہ الرحمن بیٚیہِ کَرٕنۍ۔ صُبحن وٕچھ حظ، صُبحن أسۍ چھِ ییٚتٮ۪ن اوقاف کہِ طرفہٕ۔ صُبحن آسہِ اِمام صٲب، سُہ ہیٚکہِ تۄہہِ سورُے أمۍ سُنٛد ڈاٹا ؤنِتھ۔ شُکریہ، نوٲزِش۔ سُہ رُکاوون ییٚتنٕے۔ نوٲزِش، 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 نوٲزِش۔ وۄنۍ ماشاء اللہ، یہِ چھِ قٕسمتٕچ دٔلیٖلے کہِ اَسہِ سۭتۍ جُڑے مِسٹر جناب مولانا توقیٖر صٲب چھِ، یِم زَن یَتھ زیارتَس پٮ۪ٹھ ایز اے اِمام ییٚمہِ مسجدِ جامعُک رول اپناوان چھِ۔ ماشاء اللہ، أسۍ کَرو یِمَن سۭتۍ تہِ تھوڑا اَتھ بارَس منٛز، تہٕ یِم تہِ وَنَن بابا بام الدیٖن صٲبنِس بارَس منٛز کینٛہہ، تاکہِ سٲنِس عوامَس، سٲنِس غیوٗر کٔشیٖرِ ہِنٛدِس عوامَس تَرِ فِکرِ کہِ سٲنِس یَتھ مُلکہِ کٔشیٖرِ منٛز، یَتھ مےٚ وٕنی اوسُس وَنان کہِ یَتھ صوٗفیتُک اَکھ گَڑٕ اَکھ چھُ یہِ ڈِسٹرکٹ اننت ناگ، ییٚتہِ کٕم کٕم تھٔدۍ تھٔدۍ پایہِ بٔڑۍ بُزرگ چھِ ؤتھمٕتۍ تہٕ وٕنکیٚس یِہِنٛدۍ یِم زَن مدفن ییٚتہِ کٔرِتھ چھِ۔ یہِ چھُ بیٚیہِ تہِ وَنان چھُس بہٕ، یہِ چھُ لیٚدرِ، دٔریاوِ لیٚدرَس اَپوزِٹَن حضرت بابا بام الدیٖن ریٖشی رحمتہ اللہ علیہ، یِم زَن حضرت شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ حظ خلیفہٕ ٲسۍ حظ۔ اَتھ بارَس منٛز وَنان مولانا صٲب پننہِ طریٖقہٕ، یِمو چھُ واریاہ ماشاء اللہ پوٚرمُت تہِ آسہِ یِمو۔ مےٚ اوس اوٚتامَتھ تہِ وَنان کہِ یِہِنٛز ذِکِر چھِ، یِہِنٛز یِم زَن یِم ییٚتٮ۪تھ گُنمات چھِ، یُس یہِ ریٖشی چھِ یِم ٲسمٕتۍ، یِہِنٛز ذِکِر چھِ تواریٖخِ حسنَس منٛز تہِ، تاریٖخِ کشمیٖرَس منٛز تہِ۔ وۄنۍ بوزو أسۍ مولانا توقیٖر صٲبنہِ زبٲنۍ تہِ، یِم تہِ وَنان یِہِنٛدِس۔ مولانا وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ظفر صٲب، یُس زَن تۄہہِ سوال اَسہِ کوٚروٕ کہِ بابا بام الدیٖن علیہ الرحمہ سُنٛد تھوڑا کَرنٲیِو اَسہِ تعارُف۔ مےٚ چھُ واریاہَن چینلَن پٮ۪ٹھ تہٕ واریاہَن تِمَن افرادَن دیُتمُت اَمیُک تھوڑا تعارُف مۄختصرنٕے، تہٕ بہٕ کَرناوو تۄہہِ تہِ مۄختصرنٕے تعارُف۔ یِمَن زَن ناو اوس گۄڈٕنٮ۪تھ بُمہٕ ساد، تہٕ یِم ٲسۍ نہٕ بُنیٲدی مُسلمان کینٛہہ۔ دراصل حقیٖقتاً چھِ یہِ تواریٖخ کہِ لحاظ کہِ یِمو چھِ 12 ؤری گُزٲرمٕتۍ دایرِ اِسلامَس منٛز۔ اور تِم 12 ؤری کِتھ پٲٹھۍ گُزرے یِمو دایرِ اِسلامَس منٛز، تہِ چھِ کران تواریٖخِ حسن تہٕ تواریٖخِ کشمیٖر بیان۔ فرماوان کہِ شیخ العالم علیہ الرحمہ ہو کوٚر یِمن سۭتۍ مُلاقات اَکہِ ساتَن، تہٕ یِم ٲسۍ کمالات واریاہ۔ یوٚتام یِم غٲر مُسلِمٕے ٲسۍ، یِمن اوس تَمہِ پَتہٕ تہِ کمالات واریاہ پننہِ اَتھ روحٲنی طاقتَس منٛز۔ شیخ العالم علیہ الرحمہ ہو کوٚر یہِ پننہِ جایہِ خیال کہِ دوٚپُکھ، یُتھ ہیوٗ طاقتہٕ وور اِنسان گوٚژھ آسُن دایرِ اِسلامَس منٛز۔ پَتہٕ کوٚر تِمو جِنابو کٲم، تِم آیہِ یِمَن مُلاقات کَرنہٕ خٲطرٕ۔ ہُہ کِتھ چھُ ہیٚرٕ کَنہِ ییٚتہِ غار اَکھ، تَتھ غارَس منٛز ٲسۍ یِم عبادت کَران، پَنٕنۍ پوٗج پاٹھا کَران، تہٕ ٲسۍ یِم غٲر مُسلِمٕے۔ شیخ العالم علیہ الرحمہ آو یِمَن سۭتۍ یہِ حظ یہِ مُلاقات کَرنہٕ خٲطرٕ۔ اَتہِ لوگ ہُہ تہِ پَنُن کمال ہاوُن، یورٕ ہوو شیخ العالم علیہ الرحمہ تہِ پَنُن کمال۔ کمال ہاوان ہاونَس سۭتی تہِ یہِ گوٚو اَکہِ ساتہٕ یِتھَے پٲٹھۍ آسمانَس کُن وُڈِتھ، بِنا کسی چیٖز کے، نہ اوس ہیلی کاپٹر، نہ اوس کینٛہہ جایہِ أمِس، یہِ گوٚو یِتھَے پٲٹھۍ آسمانَس کُن وُڈِتھ۔ شیخ العالم علیہ الرحمہ ییٚلہِ یہِ أمۍ سُنٛد یہِ طاقت وٕچھ نا، شیخ العالم علیہ الرحمہ سوٗز یہِ پَنُن یہِ حظ یہِ کُلہٕ، یہِ چَپٕنۍ، نالین۔ یہِ سوٗزُکھ، یہِ گوٚو تَمہِ ہیوٚر، اوٚنُکھ بۄن وٲلِتھ۔ پَتہٕ ہٲے ییٚمۍ تہِ کمالات، ہُمۍ تہِ کمالات۔ ٲخٕر کار گوٚو شیخ العالم علیہ الرحمہ کامیاب تہٕ تِمو اَننوو یہِ اِسلام۔ یہِ گوٚو سُہ پَر لا الہ الا اللہ محمد رسول اللہ۔ اوس أمِس ناو بُمہٕ سعد۔ اوس أمِس ناو بُمہٕ سعد۔ پَتہٕ تھوٚو أمِس شیخ العالم علیہ الرحمہ پانَے ناو بابا بام الدین بُمہٕ زُو۔ یَتھ چھُ پانَے شیخ العالم ناو تھوٚومُت۔ تہٕ لہذا پَتہٕ گُزٲرۍ یِمو 12 ؤری قریباً دارِ اِسلامَس منٛز۔ اور تِم 12 ؤری گُزٲرۍ یِمو تِتھ پٲٹھۍ کہِ شیخ العالم علیہ الرحمہ دوٚپُکھ کہِ وۄنۍ ٲسِو تُہۍ کینٛہہ تناوُل تہِ کران، کیٛازِ تۄہہِ چھُو فاقہٕ لگان زیادٕ۔ یِمو دوٚپ، أسۍ کیٛاہ کرو تناوُل؟ شیخ العالمن دِژ أمِس اَتی اکھ کٔنۍ اکھ۔ دوٚپنَس، یہِ ٲسۍ زِ گٕشَن یَتھ بَجہِ کَنہِ کُن، سۄ کٔنۍ چھِ آز تہِ اَتہِ موٗجوٗدٕے۔ دوٚپنَس، یہِ ٲسۍ زِ گٕشَن، اَمہِ منٛز یُس یہِ سوٗر نیرِ، یہِ گوٚو ژےٚ آبُک اکھ چشمہٕ اکھ، یہِ ٲسۍ زِ یَتھ آبَس منٛز ترٛاوُن۔ 12 ؤرِیَن چھُ یِمو سُے یوتَن تناوُل کوٚرمُت۔ تَتھ چھِ وَنان تقویٰ اختیار کَرُن۔ أتھۍ دوٚپ کلامِ مُبیٖنَس منٛز اللہ رب العزتن، لعلکم تتقون۔ اگر تُہۍ پرہیزگار بٔنِو، مُتقی بٔنِو، تہٕ تُہۍ بٔنِو خاص بندٕ اللہ رب العزت سٕنٛدۍ۔ تہٕ لہذا یِم بنے خاص بندٕ پروردگار سٕنٛدۍ۔ سورُے دُنیا چھُ یِمن سۭتۍ وٕنکیٚس محبت تہٕ لول بران۔ کمہِ موٗجوٗب؟ کہِ لعلکم تتقون، یِمو چھُ پرہیزگٲری اختیار کوٚرمُت۔ شیخ العالم صٲب چھُ رحمتہ اللہ علیہ کلام اکھ حظ ونان، یُس گوٚو بُمہٕ زُو ژراڑ تہٕ بیٚیہِ مُقام۔ تس پٮ۪ٹھ چھُ دوزخُک نار حرام۔ اتھ کٔرۍتو تھوڑا رژھ کھنٛڈ۔ یہِ چھُ شیخ العالم علیہ الرحمہ فرمومُت، یُس گژھِ بُمہٕ زُو ژراڑ مقام، تس پٮ۪ٹھ چھُ دوزخُک نار حرام۔ مگر حقیٖقتاً چھَنہٕ اتھ سند نیران کہِ یہِ چھُ تٔمۍ سُنٛدُے کمالات شاعرن منٛز۔ شاعری لحاظ چھُنہٕ یہِ تٔمۍ ووٚنمُت، تٔمۍ ووٚن یہِ یِتھَے پٲٹھۍ اَکہِ ساتہٕ پانہٕ کلام کران کران۔ مگر اَمِچ حقیٖقت کٔر پتہٕ کینٛژھے علماء کرامو۔ دوٚپ، بُمہٕ زُو ژراڑ مُقام چھِ، یِم چھِ تِم لفظ، بُمہٕ زُو چھُ ونان أچھن دۄن، ژراڑ چھِ ونان زیٚیہِ، یہِ مُقام چھِ ونان دِل۔ دوٚپُن، یُس اِنسان یِم ترٛےٚ چیٖز تھایہِ پاک و صاف، ٲخٕر کار زوٗنۍ زیو کہِ سُہ ژاو جنتس۔ بوٗزوا؟ أسۍ چھِ مہربان کہِ گۄڈٕنِچ کَتھ چھِ کہِ پگاہ چھُ وارٕ کارٕ اِنشاء اللہ الرحمن حظ وۄرثہِ مُبارک شیخ زین الدین زین شاہ ولی صٲبُن رحمتہ اللہ علیہ۔ أسۍ چھِ تُکنُے پَکان حظ، کیٛازِ گۄڈٕنیُک پڑاو چھُ ییٚتٮ۪تھ پٮ۪وان، اَمہِ پَتہٕ نیرو اِنشاء اللہ پگاہ اگرے آو اَسہِ موقعہٕ، أسۍ کَرو بیٚیہِ تۄہہِ سۭتۍ مُلاقات حظ۔ Thank you sir. زٲن شاہ صٲب سوٗز شیخ العالم علیہ الرحمہ یِمن نِش خدمت کرنہٕ خٲطرٕ، یِمن خدمت کرنہٕ خٲطرٕ۔ اور یِموٕے کٔر تٔمِس پتہٕ تربیت تہِ پانے۔ شیخ العالم چھُ سُہ دوٚیِم خلیفہٕ بابا زین الدین، مگر خلیفہ اول چھُ تٔمِس بابا بام الدین۔ تِمو تہِ کٔر یِمن واریاہ خدمت تہٕ ٲخٕر کار تِموٕے دیُت یِمن غسل تہِ تہٕ دفن تہِ کٔرۍ یِمو تِموٕے۔ ماشاء اللہ، ماشاء اللہ، شُکریہ جناب۔